باقٕے تھٲیِو ییٚتٮ۪ن أمِس تھپھ، اکھ کٔرِو، باقٕے دِیِو پتہٕ، کٔرِو أمِس تھپھ۔ بَرٲیِو چین، بَرٲیِو چین۔ اچھا مہراج۔ چین کنیکٹیویٹی کرو کنیکٹیویٹی۔ چیئر پیچھے کر دو جی۔ وہ بعد میں اٹھاؤ آپ، پہلے کرنے دو۔ تُلِو کاوٕلۍ، تُلِو کاوٕلۍ۔ کاوٕلۍ، کاوٕلۍ۔ اچھا، سینڈ کٔرۍزیو دیدی۔ اَتھ چھُنہٕ آسان کُنہِ تہِ۔ الگ الگ ہے، الگ الگ پتہٕ گوٚو یِتھ پٲٹھۍ۔ وۄنۍ گوٚو ییٚتٮ۪ن داتنی، سرویشوری، انیشوری، انیشوری۔ اَتھ ہسا آو پانہٕ تہِ کمال بنُن گُنگُن۔ وۄنۍ گٔے اَڑگن پوشن تھل، کُل بٔرگن، پوشہٕ بٔرگن، بٔرگن تھل یِمن پتہٕ۔ اَنہٕ وَتہِ۔